ییٚمِس مول موج رو، اس کی دنیا ختم ہو گئی۔ یہِ چھُ نعمت۔ منٛزٕ آسہِ گرٕ اَژان، ماجہِ ٲسۍ کران نالہٕ بُتھ۔ کیٛازِ؟ پتہٕ چھُ کُنہِ ساتہٕ ماجہِ ہٕنٛدِس کمرس منٛز لبن کرُن نالہٕ بُتھ، ییٚلہِ سۄ قبر آسہِ کڑان۔ وٕنکیٚس چھے موج زِندٕ، تٔمِس آسہِ معٲفی منٛگٕنۍ۔ دَپُس، "موج، میانہِ سۭتۍ ما ووتُے تکلیٖف ژےٚ؟" یہِ چھُ رۄب سُنٛد تحفہٕ، یُس بُزرگ تۄہہِ منٛز 70 وُہُر چھُ، موج چھَس وٕنکیٚس زِندٕ، خۄش قسمت چھُ، خۄش قسمت۔ 50 وُہُر چھُ تۄہہِ منٛز کانٛہہ، موج چھَس وٕنہِ صُبحن دُکانس نیرنہٕ وِزِ ونان، "گژھ خۄدایس حوالہٕ۔" خۄش قسمت چھُ، خۄش قسمت۔ ترسان چھِ تِم اِنسان، اکھ جھلک ہایہِ نہ موج، مگر موج چھِ قبرِ منٛز۔ موج کتہِ بنہِ؟ أسۍ چھِ زٲمٕتۍ تِمن۔ تٔمۍ چھِ أسۍ 9 رٮ۪تن شِکمس منٛز رٔٹمٕتۍ۔ پتہٕ ٲس نہٕ بیرِ کھسان کینٛہہ، پتہٕ ٲس نہٕ تیز پکان کینٛہہ، گاڑِ ٲس نہٕ کھسان کینٛہہ، دپان ٲس، "بچس ما واتہِ أنٛدرٕ تکلیٖف۔" 2 ؤرین اوسُکھ دۄد چٮ۪وان، منٛزٕ اوسُکھ پِشاب کران بسترس، موج ٲس لرِ پھِرُن دِوان پانس پِشابس پٮ۪ٹھ شۄنٛگان، ییٚمہِ اَندٕ ٲس یہِ ژٮ۪ساوان۔ اجہِ ماجہِ چھےٚ نٮ۪مازٕے پران دۄد، حالانکہِ رۄب سُنٛد حق نماز ما چھِ ترٛاوٕنۍ۔ تِم بِچارِ دَپان، اَسہِ چھُ راتس پِشاب لارُن بچہِ سُنٛد۔ یعنی چانہِ تہٕ میانہِ سۭتۍ چھِ تِہنٛز نٮ۪ماز قضا گٔمژٕ۔ أسۍ کر والو تِمن حق اکھ؟ یعنی تِم چھِ نٮ۪ماز قضا کٔرِتھ جہنمس کُن پکان۔ سانہِ موٗجوٗب۔ دَپان، اَسہِ اوسُے پِشاب لارُن، اَسہِ پٔرٕے نہٕ پتہٕ نٮ۪مازٕے۔ أسۍ کر والو تِہُنٛد حق نکھٕ؟